اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ نحمدہ ونصلی علی رسولہ الکریم۔ رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی۔ رب زدنی علما، رب زدنی علما۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ آز چھُ ڈیٹ 23/4/2021 تہٕ کلاس چھُ یہِ مےٚ سِکِستھ گوٚبریو۔ سبجیکٹ چھُ ساینس، ٹاپک چھُ ڈیفیشنسی ڈِزیٖز، یعنی ڈیفیشنسی ڈِزیٖز کیٛاہ چھُ؟ ڈیفیشنسی گٔے کُنہِ چیٖزٕچ کٔمی تہٕ ڈِزیٖزز گٔے گوٚبریو تکلیٖف، یعنی کینٛہہ دٲدۍ چھِ یِم زَنہٕ کُنہِ چیٖزچہِ کٔمی سۭتۍ اِنسانَس منٛز کَلہٕ کَڑان چھِ، تہٕ تِمَن چھِ وَنان گوٚبریو، یِم ہسا گٔے ڈیفیشنسی ڈِزیٖز۔ ژھُٹسٕے منٛز، یعنی تِم ڈِزیٖزز یِم زَنہٕ کُنہِ چیٖزچہِ کٔمی ہِنٛدِ وجہ، کُنہِ غذہٕچ کٔمی ہِنٛدِ وجہ أکِس اِنسانَس منٛز پٲدٕ سَپدَن، تہٕ تِمَن چھِ وَنان ڈیفیشنسی ڈِزیٖز۔ تہٕ گوٚبریو، مےٚ چھُ اَکھ پیراگرٛاف ییٚتہِ بورڈَس پٮ۪ٹھ لیوٗکھمُت، تہٕ بہٕ کَرٕ یہِ سَمجھاونٕچ کوٗشِش۔ اَتھ منٛز چھُ اَصٕل پٲٹھۍ یہِ فِکرِ تاران کہِ ڈیفیشنسی ڈِزیٖز کیٛاہ چھُ۔ A person may be getting enough food to eat, but sometimes the food may not contain a particular nutrient. If this continues over a long period of time, the person may suffer from its deficiency. Deficiency of one or more nutrients can cause diseases or disorders in our body. Diseases that occur due to lack of nutrients over a long period of time are called deficiency diseases. If a person does not get enough proteins in his or her food for a long period of time, he, she have stunted growth, swelling of face, discoloration of hair, skin diseases and diarrhea. چوٗنٛکہِ گوٚبریو، بہٕ کَرٕ وۄنۍ یہِ تۄہہِ سَمجھاونٕچ کوٗشِش پننہِ علمہٕ مُطابِق، تہٕ ییٖژاہ مےٚ اللہ تعالیٰ ہَن آسہِ صلٲحیت دِژمٕژ، تَمہِ مُطابِق کَرٕ بہٕ یہِ تۄہہِ سَمجھاونٕچ کوٗشِش۔ A person may be getting enough food to eat. دَپان اَکھ پٔرسَن، یعنی نظرَن منٛز آسہِ أمِس، ہیٚکہِ ٲسِتھ واریاہ غذا کھٮ۪نہٕ خٲطرٕ میسر۔ یعنی واریاہ غذا ہیٚکہِ أکِس پٔرسَنَس، أکِس بَچَس، أکِس بٔڑِس، أکِس بُڈَس ہیٚکہِ واریاہ، یعنی غذا، مُختٔلِف غذا ہٮ۪کَن تٔمِس ٲسِتھ میسر کھٮ۪نہٕ خٲطرٕ۔ بٹ سم ٹایمٕز، مگر کُنہِ کُنہِ چھُ یہِ تہِ سَپدان، the food may not contain a particular nutrient. دَپان یُس یہِ فُڈ چھُ آسان، اَتھ منٛز چھِ آسان کُنہِ خاص نیوٗٹرَنٹٕچ، کُنہِ خاص غذہٕچ کٔمی۔ یعنی کُنہِ کُنہِ چھِ یہِ تہِ سَپدان کہِ أکِس اِنسانَس چھِ مُختٔلِف چیٖز آسان کھٮ۪نہٕ خٲطرٕ میسر، مُختٔلِف غذا آسان کھٮ۪نہٕ خٲطرٕ میسر، مگر کوئی خاص نیوٗٹرَنٹ، کوئی خاص چیز کی کمی اس میں ہوتی ہے۔ اَتھ غذہَس منٛز چھِ کُنہِ خاص نیوٗٹرَنٹٕچ، کُنہِ خاص غذہٕچ کٔمی آسان۔ If this continues, اگر یہ continuously over a long period of time, اگر بہت مدت کے لیے ایسا ہی اس کو ہوتا رہے، یعنی ایسا ہی غذا اس کو دیا جاتا رہے گا، دیا جائے گا، اگر یُتھُے غذا أمِس دِنہٕ یِیہِ واریاہ کالہٕ خٲطرٕ، یعنی for a long period of time, ؤریَس، 2 ؤرِیَن، 4 رٮ۪تَن، تیٚلہِ کیٛاہ سَپدِ گوٚبریو؟ The person may suffer from its deficiency. تہٕ پٔرسَن یُس چھُ، وارٕ وارٕ کَرِ سُہ محسوٗس، سُہ کَرِ اَمِچ کٔمی محسوٗس تہٕ اَمہِ سۭتۍ کَرِ سُہ سفر، یعنی تکلیٖف ہیٚیہِ تٔمِس گژھُن اَمہِ کٔمی سۭتۍ۔ یعنی یُس یہِ چیٖز اَتھ غذہَس منٛز تٔمۍ سٕنٛدِس کَم چھُ، اَمہِ چیٖزٕ سۭتۍ ہیٚکہِ تٔمِس وارٕ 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 تکلیٖف گٔژھِتھ، سُہ ہیٚکہِ سفر کُنہِ، یعنی بٮ۪مارِ سۭتۍ کٔرِتھ، کانٛہہ وجہ، کانٛہہ مُشکِلات گژھِ تٔمِس پٲدٕ، اَمہِ سۭتۍ، اَمہِ ڈیفِشنسی سۭتۍ، اَمہِ کٔمی سۭتۍ غذہٕچ، یُس یہِ خاص نیوٗٹرنٹ اَتھ منٛز کَم چھُ، اَمہِ سۭتۍ ہیٚکہِ سُہ کانٛہہ تکلیٖف تٔمِس وٲتِتھ۔ Deficiency of one or more nutrients. دَپان ڈیفِشنسی ٲسۍتن اَکہِ غذہٕچ، اَکہِ نیوٗٹرنٹٕچ، یا ٲسۍتن ڈیفِشنسی واریاہن نیوٗٹرنٹن ہٕنٛز غذہس منٛز۔ یعنی مثال کے طور پر مےٚ ووٚن تۄہہِ کہِ اگر ہسا اکھ پٔٹِکیوٗلر أمِس منٛز کم آسہِ، تَمہِ سۭتۍ تہِ ہیٚکہِ یہِ سفر کٔرِتھ پٔٹِکیوٗلر نیوٗٹرنٹ۔ تہٕ اگر أمِس واریاہ نیوٗٹرنٹس تہِ یا واریاہ آسن أمۍ سٕنٛدِس غذہس منٛز کم، تہٕ تَمہِ سۭتۍ کیٛاہ گژھِ؟ This deficiency can cause disorders or diseases or disorders in our body. یُس یہِ ڈیفِشنسی چھِ اَکہِ نیوٗٹرنٹٕچ یا واریاہن نیوٗٹرنٹن ہٕنٛز، اَمہِ سۭتۍ گژھِ گوٚبریو بٮ۪مارِ گژھن، پروردگار بچٲیِن، أمِس اِنسانس جسمس منٛز پٲدٕ۔ ڈِس آرڈٲرٕس گژھن، یعنی اصل پٲٹھۍ ہیٚکہِ نہٕ یہِ، أمۍ سٕنٛدۍ تان ہٮ۪کن نہٕ اصل پٲٹھۍ فنکشن کٔرِتھ کینٛہہ، أمۍ سٕنٛدۍ تان ہٮ۪کن نہٕ اصل پٲٹھۍ کٲم کٔرِتھ کینٛہہ، أچھ کرنس نہٕ اصل پٲٹھۍ کٲم کینٛہہ، أمِس ہٮ۪کتھ آسہِ نہٕ کینٛہہ، أمِس سُستی گژھِ، أمِس باقٕے چیٖز گژھن۔ تہٕ یِمہٕ دٲدۍ اَمہِ وجہ پٲدٕ گژھن، تِمن چھِ وَنان ڈیفِشنسی ڈِزیٖزز، یعنی diseases that occur due to lack of nutrients. یعنی ییٚتٮ۪تھ چھُ سٲنِس سوالَس جواب۔ یہِ ہیٚکِو تُہۍ گَرِ عیٖذ ہن جواب تہِ لیکھِتھ۔ Diseases that occur due to lack of nutrients، یعنی تِمہٕ ڈِزیٖزز، وہ بیماریاں جو نیوٹرینٹس کی کمی کی وجہ سے جو انسان ایک مدت کے لیے نہیں لے گا، جو نیوٹرینٹ، جو غذائیں ایک مدت کے لیے انسان نہیں لے گا، تو اس سے جو بیماری پیدا ہوتی ہے، اَمہِ سۭتۍ یُس بٮ۪مٲرۍ پٲدٕ گژھان چھِ، یِم بٮ۪مارِ، یِم ڈِس آرڈٲرٕس پٲدٕ گژھان چھِ، are called deficiency diseases. These are called deficiency diseases. یِمن چھِ ڈیفِشنسی ڈِزیٖزز وَنان۔ تہٕ یِہوٚے اوس سون مقصد کہِ ڈیفِشنسی ڈِزیٖز کیٛاہ گٔے۔ یعنی ڈیفِشنسی ڈِزیٖز گٔے those diseases which occur, which take place due to the lack of nutrients over a long period of time. These diseases are called deficiency diseases. یِمن چھِ وَنان ڈیفِشنسی ڈِزیٖز۔ گوٚو، if a person، یعنی مثال کے طور پر وَنہٕ بہٕ، if a person does not get enough proteins، اگر کٲفی پروٹیٖنز أکِس پٔرسنس، أکِس بچس، أکِس بچی، أکِس زنانہٕ مٔرِس، أکِس مردس میلن نہٕ غذہس منٛز کینٛہہ، تیٚلہِ کیٛاہ گژھِ؟ In his or her food، یعنی پننِس غذہس منٛز میلن نہٕ تٔمِس کینٛہہ for a long period of time، واریاہ کالہٕ خٲطرٕ، تہٕ تیٚلہِ کیٛاہ گژھِ؟ ہی، شی، یعنی سُہ اکھ زنانہٕ مور ٲسۍتن، مٲج بیٚنہِ ٲسۍتن، سُہ آسہِ کانٛہہ بُزرگ ٲسۍتن، سُہ آسہِ بوے ٲسۍتن، تٔمِس کیٛاہ گژھِ؟ He may have stunted growth، تٔمِس ہیٚکہِ گرٛوتھس منٛز فرق گٔژھِتھ، یعنی اصل پٲٹھۍ گژھِ نہٕ، سٹونٹڈ گرٛوتھ گوٚو اصل پٲٹھۍ گژھِ نہٕ تٔمِس نشو نما کینٛہہ، اچھی طریقے سے اس کا نشو نما نہیں ہوگا۔ سویلنگ آف فیس، یعنی بٕتھِس کھسٮ۪س لانژر، ڈِسکلریشن آف ہیئر، لۄکٹے پانہٕ گژھٮ۪س مس، مسس بدلس مستس کلر، یعنی لۄکٹے پانہٕ گژھٮ۪س جوٲنی منٛزٕے یا لۄکٹِس بچسٕے گژھِ اَمہِ مستُک رنٛگ چینج۔ سکن ڈِزیٖزز، یِم پروردگار بچٲیِن، یعنی ژَمہِ ہٕنٛز بٮ۪مارِ گژھن پٲدٕ، اینڈ ڈایریا، تہٕ سُہ ہیٚکہِ ڈایریا تہِ گٔژھِتھ۔ پروردگار بچٲیِن پرٛٮ۪تھ کٲنٛسہِ مُسلمانس۔ تہٕ أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ وما علینا الا البلاغ المبین۔